یُس واقعہ بڈگامس منٛز پیش آو، امِچ اصلی سچٲیی آیہِ برونٛٹھ کُن۔ أمِس لڑکی ہُنٛد مول آو برونٛٹھ کُن وٕنکیٚنس، دپان، بہٕ ہسا چھُس امہِ معاملُک آے وِٹنس۔ مےٚ ہسا وُچھ أمۍ سٕنٛدۍ بوائے فرینڈن، میانہِ کورِ ہٕنٛدۍ بوائے فرینڈن کِتھ پٲٹھۍ مٲر میٲنۍ خاندارِنۍ، أمۍ کیٛاہ کیٛاہ ووٚن تمہِ ساتہٕ میانہِ خاندارنہِ مارنس دوران۔ اور یہِ ویڈیو کلپ چھِ وائرل گژھان سوشل میڈیاہس وٕنکیٚنس، یہِ کرٕ بہٕ تۄہہِ برونٛٹھ کُن پلے۔ مگر کیٛاہ یُس یہِ کوٗر ٲس، کیٛاہ أمِس چھا زبردستی آمٕژ کرنہٕ، چھا زبردستی منٛز گرِ آمٕژ کڑنہٕ کِنہٕ نہ؟ تہِ تہِ بوز یتھ ویڈیوس منٛز۔ مگر اصلی حقیقت، اصلی وجوہات کیٛاہ چھِ، اتھ پتہٕ کِنۍ کیٛاہ وجوہات اوس، سُہ ہاوٕ بہٕ تۄہہِ یتھ ویڈیو کلپ منٛز۔ یہِ ویڈیو کلپ کرٕ بہٕ تۄہہِ برونٛہہ کُن پلے۔ ویڈیو سٹارٹ کرنہٕ برونٛٹھ، یوٚتَن یہِ ویڈیو کلپ ہاونہٕ برونٛٹھ، واریاہ بیٚنہِ بٲے چینل پٮ۪ٹھ یِوان لاسٹ تام وٕچھان ویڈیو، کیٛازِکہِ بہٕ چھُس تۄہہِ تام حقیقت ہٕنٛز اپڈیٹ انان۔ شاید چھِ مےٚ بدقسمتی کہِ پتہٕ چھِ گژھان مٔشتٕے چینل سبسکرائب کرٕنۍ۔ اگر نہٕ تُہۍ میٲنۍ چینل وٕنیُک تام سبسکرائب کٔرمٕژ چھو، تیٚلہِ کٔرۍزیو آز ضروٗری سبسکرائب، تِکیٛازِ أتی واتہِ تۄہہِ تام میٲنۍ ہر کانٛہہ اپڈیٹ۔ سورُے کینٛہہ مسلہٕ کیٛاہ چھِ گژھان، یہِ دردناک واقعہ تہٕ دردناک گھٹنا کِتھ پٲٹھۍ چھِ سپدان، سٲرٕے کینٛہہ سچٲیی کیٛاہ چھِ، یتھ ویڈیو کلپ پٮ۪ٹھ دِمو أسۍ اکھ نظر۔ درٛایا پانہٕ یہِ کِنہٕ أمۍ کٔر أمِس زبردستی أمِس بٔچی؟ یہِ یُس یہِ سکارپیو وول۔ سۄ چھَنہٕ پَتہٕ مےٚ۔ یِم کٔژ نفر ٲسۍ اَتھ منٛز؟ ہاسپِٹل بڈگٲمِس منٛز چھےٚ۔ یہِ چھُ تٔمِس بِچارِ، یہِ چھُ تٔمِس بِچار اکھ فادر صٲب چھُ وٕنکیٚس أسۍ بوزناوان، یہِ چھُ اوسمُت چشمہٕ دیٖد گواہ پننہِ کورِ ہُنٛد۔ کیٛاہ حظ مسلہٕ گوٚو؟ تۄہہِ کیٛاہ چھُ ناو؟ ناو کیٛاہ چھُ؟ حضور محمد۔ کیٛاہ مسلہٕ کیٛاہ گوٚو؟ پوٗرٕ پٲٹھۍ ؤنِو۔ ییٚتہِ اوس مےٚ کوٚرمُت یہِ دۄہَے کھڑا۔ کھڑا۔ مےٚ کوٚر کورِ آلو، دوٚپُن، ہے، یوٗرۍ نیرٕ۔ ییٚلہِ کیٛازِ؟ دوٚپُن، یِتھ پٲٹھۍ سۭتۍ اَکثر۔ أسۍ وٲتۍ اوٚتُتھ، أمۍ لٲج لایِٹ۔ اَتھ منٛز وُچھ مےٚ اَکھ نفر، کرٛہِنۍ سکارپیو۔ أمۍ لٲج لایِٹ۔ یہِ روٗز گاڑِ بٕتھِ، دوٚپمَس، ہے، ژٕ وَسہٕ بۄن۔ أمۍ مون نہٕ کینٛہہ، أمۍ ژھٕنۍ گاڑِ تَل یہِ تہٕ ووت ہوٚت تِتھَے پٲٹھۍ۔ اچھا۔ اَتہِ گٔے أمِس دٔچھُن کُن گٲڑۍ، پھسے أمِس، اَتہِ آیہِ أمۍ رِوٲرٕس تھوڑنَس پٮ۪ٹھ، یور کھوٚتُس بیٚیہِ واپَس کُن۔ ییٚتہِ چھِ کرٛٮ۪کھ آو خۄدایو، ییٚتہِ آیہِ یہِ رحمان بٹ آو چَکہِ شیرُک۔ اچھا۔ یِم آیہِ اَتہِ پٮ۪ٹھٕ روڈ تہِ، دوٚپُکھ، اَسہِ دوٚپ، ژٕ، یہِ ہسا یہِ کَتہِ کوٚرنَس ووٚن؟ یور آو مےٚ بَچہٕ۔ دوٚپُن، کوٚت گوٚو؟ سُہ ژوٚل اوٗرۍ ہیوٚرُے، دۄدٕ پٔتھرِ روڈَس۔ یہِ بیٚیہِ گُزریٛا موقعس پٮ۪ٹھ أتھی، تُہۍ ٲسوا موقعس پننہِ أچھو وٕچھان؟ یہِ گُزرے برابر ججگام نِش۔ ججگام نِش۔ اچھا، تۄہہِ کریو کوٗشِش، أسۍ نِمون ہاسپِٹل۔ کَتھٕ کَرِ أمۍ، دوٚپُن، مےٚ بخشی۔ اچھا، یہِ اوس یہِ اَتھ منٛز یہِ، تُہٕنٛز یہِ، أمۍ سٕنٛز بٔچی چھِ، تُہٕنٛز کورِ ہٕنٛز بٔچی۔